ناظرین، السلام علیکم۔ بہٕ تُہُنٛد میزبان تنویٖر مقبوٗل تہٕ فاروق پرنگی چھِ بیٚیہِ اَکہِ پھِرِ زان پروگرامس منٛز حٲضِر۔ تۄہہِ سارنٕے ہُنٛد چھُ یَتھ پروگرامس منٛز خٲر مقدم۔ وُنہِ رٲچھ کٔرِتھ میٖراثس چھا تِم سادٕ منش تِم گامٕکۍ لوٗکھ۔ اَسہِ سارنٕے پَزِ پننہِ ماجہِ زیٚوِ یعنی کٲشِر زبٲنۍ رٲچھ کَرٕنۍ تہٕ اَتھ پوچھر دِنہٕ خٲطرٕ چھُ ضروٗری زِ أسۍ سٲری کَرو پننٮ۪ن بَچَن سۭتۍ کٲشِر پٲٹھۍ کَتھ تہٕ تِم ہیٚچھناووکھ یہِ کٲشِر زبان تہٕ تِمَن تہِ گژھِ اَمہِ کٲشِرِ زبٲنۍ ہُنٛد اوپ ژوپ۔ تیٚلہِ روزِ سون ادب تہٕ سٲنۍ ثقافت زِندٕ۔ بُلبُلن دوٚپ گُلس حُسُن چھی پوٗر، کیٛاہ وَنَے زٮ۪و چھے نہٕ سُے چھی قصوٗر۔ بے زبان چھا ییٚتہِ زِندٕ روزان، مارٕ مَتہِ وارٕ وَتہِ لاگ میون پان۔ اَکہِ اَندٕ چھِ سٲنۍ کٲشِر شٲعر اَسہِ یِتھی شعر ؤنِتھ کٲشِر زبٲنۍ رٕژراونہٕ باپتھ وَنان تہٕ بیٚیہِ طرفہٕ چھِ یِم کٲشرِ ادبٕچ خدمت تہِ کران۔ تہٕ یِتھَے کٔنۍ چھِ سٲنۍ صوٗفی شٲعر اکھ اَسہِ وَتہٕ ہاوٕکۍ تہِ بَنان تہٕ بیٚیہِ چھِ تِم تہِ کٲشرِ زبٲنۍ خدمت کران۔ تہٕ آز چھِ أسۍ سٲنۍ سٲرٕے ٹیٖم یعنی جے جے سٹوڈیو مدوَن أکِس خاتوٗن شاعرہ ہٕنٛدِس دولت خانس پٮ۪ٹھ گٔژھِتھ تِمن سۭتۍ کتھ باتھ کرنُک سَنٛز کوٚرمُت۔ تہٕ سٲنۍ أزِچ مہمان چھِ محترمہ جمیدہ سوپوری، یِم زن فروٹ منڈی مازبُک سوپور ضلع بارہمولہ روزان چھِ۔ تہٕ یِمن سۭتۍ کرو أسۍ کتھ تہٕ یِم دِن اَسہِ پنٕنۍ زان زِ یِم کتہِ چھِ زامٕتۍ تہٕ یِم کِتھ کٔنۍ بنے شٲعر۔ تِم گژھن مزید برونٛٹھ کُن کتھ تہٕ أمۍ سُنٛد یہِ اکھ شعر پرٕ بہٕ تۄہہِ برونٛہہ کنہِ۔ ظٲہِر زیٖنِتھ بٲطِن سر کر، ادٕ پر اللہ ہو، ہر کُنہِ کارس گۄڈٕ ژھانٛڈ رہبر، ادٕ پر اللہ ہو۔ تہٕ أمۍ سٕنٛز شٲعری کمہِ نوعیتٕچ چھِ، سُہ نیرِ برونٛٹھ کُن یتھ پروگرامس منٛز نٔنۍ۔ تہٕ گۄڈٕنیتھ پرٛژھو أسۍ جمیدہ جی زِ جمیدہ، تُہۍ کتہِ چھِو زامٕتۍ، یعنی تُہۍ کتہِ چھِو تھنہٕ پیمٕژ؟ ہیلو، السلام علیکم۔ بہٕ حظ چھُس بنڈپورِ، اوس مےٚ مول بنڈپوریُک، موج ٲس مےٚ ڈانگر پورِچ۔ اچھا۔ تہٕ بہٕ حظ چھَس زامٕژ ڈانگر پورِ۔ سوپور۔ سوپور ڈانگر پورِ۔ مٲلِس حظ اوس مےٚ ناو سۄنہٕ میٖر۔ سُہ حظ موٗد، بہٕ ٲسٕس 1.5 ؤرشِنۍ ماجہِ پتہٕ پتہٕ۔ پتہٕ حظ گٔیَس بہٕ، مےٚ اوس نہ بویہِ تہٕ نہ بیٚنے کانٛہہ، کُنی ٲسٕس بہٕ زامٕژ تہٕ 1.5 ؤرشِنی ٲسٕس تہٕ گُزریومُت چھُ مےٚ مول۔ اچھا، اچھا۔ یہِ زٔنۍ آسہِ ہے نے تہٕ گرٕ آسہِ ہے ما۔ یہِ زٔنۍ آسہِ ہے نے تہٕ گرٕ آسہِ ہے ما۔ مُدعا زندگی پُر اثر آسہِ ہے ما۔ محبت تہٕ شفقت تہٕ وۄزجار سونٛچُکھ، دِلن منٛز یہِ نرمی صبر آسہِ ہے ما۔ ناظرین کرام، اَسہِ برونٛہہ کَنہِ چھِ وٕنکیٚنَس اکھ صوفی شٲعر، محترمہ جمیدہ سوپوری۔ تہٕ یِم جمیدہ سوپوری چھِ صوفی شاعرہ۔ صوفی شاعری وَنو تَتھ شاعری یَتھ منٛز فقط اسلٲمی تصور آسہِ، تِکیٛازِ اَتھ پتہٕ کنہِ چھُ خۄدا تہٕ خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ تہٕ لہذا چھِ صوفی شٲعر قرآنس تہٕ احادیثن ہٕنٛدِس دٲیرس منٛز پوٗرٕ پوٗرٕ گٔنٛڈِتھ آسان، تہٕ اَمہِ دٲیرٕ نٮ۪بر ہیٚکہِ نہٕ یہِ صوفی شٲعر اکھ کتھ تہٕ اکھ شعر تہٕ اکھ مِصرٕ تہِ ؤنِتھ۔ تہٕ یِہوٚے چھُ وجہ زِ یُس کٲشرِس ادبس منٛز کٲشرِ یہِ صوفی شٲعری ہُنٛد مقام چھُ، اَمیُک یُس یہِ تھزر چھُ، یہِ چھُ اکھ ملن تہٕ خزان تہٕ اکھ بختوار باب۔ تہٕ جمیدہ محترمہ صاحبہ، تُہۍ ؤنۍتو، زندگی یُتھُے تۄہہِ کَتہِ کَریو گۄڈٕنٮ۪تھ، اوسوٕ تۄہہِ نکاح کوٚرمُت تہٕ تَمہِ پَتہٕ کَتہِ کوٚروٕ حظ؟ بہٕ ییٚمہِ ساتہٕ ٲسمٕژ، بہٕ چھَس پَتہٕ وۄرمٲلۍ سٕنٛدٮ۪ن اَتھَن تَل لٔجمٕژ۔ بِلکُل۔ تُہۍ چھِو یتیٖمٕے ٲسمٕتۍ گۄڈٕنٮ۪تھٕے۔ اہن حظ، بہٕ ٲسٕس 1.5 ؤرشہِ، مےٚ چھُ مول مومُت، پَتہٕ چھَس بہٕ میٛانہِ ماجہِ کوٚرمُت بدل ہاکھ۔ تَمہِ ساتہٕ ٲسِو تُہۍ 1.5 ؤرِش۔ آ، ییٚمہِ ساتہٕ مےٚ مول چھُ مومُت۔ مےٚ چھُنہٕ بویی تہٕ نہ بیٚنے، بہٕ چھُس کُنی۔ بِلکُل۔ تہٕ پَتہٕ چھُ کوٚرمُت میٛانہِ ماجہِ بدل ہاکھ، پَتہٕ چھَس بہٕ لٔجمٕژ وۄرمٲلۍ سٕنٛدٮ۪ن اَتھَن تَل۔ اچھا، اچھا۔ أتھۍ حسنَس منٛز چھَس بہٕ گٔمٕژ 11 ؤرِش۔ اہن حظ۔ گٔیَس بہٕ 11 ؤرِش۔ پَتہٕ اوس مےٚ وۄرٕ مول، أمۍ چھَس بہٕ کٕنمٕژ پَتہٕ أکِس بٕڈَس أکِس 10 ساسَن۔ تہٕ أمِس بٕڈَس ٲسۍ چایہِ پیٛالہٕ دِوان اَتھَس منٛز، أمِس ٲس گژھان یِتھ کٔنۍ تھَر تھَر۔ اچھا۔ تہٕ أمۍ بٕڈَن چھِ اَمہِ ساتہٕ ٲسمٕتۍ کٔرمٕتۍ ٲٹھ نِکاح، ٲٹھ زَنانہٕ، ٲٹھَن زَنانَن ہٕنٛدۍ ٲسمٕتۍ چھِ أمِس شُرۍ۔ مگر میٛانہِ ماجہِ وَنیٛاو أمِس میٛٲنِس وۄرمٲلِس، مےٚ چھِ یہِ کوٗر دۄدٕ موسم، ہُمۍ چھِ کَرِمَژ ٲٹھ زَنانہٕ، بہٕ ہٮ۪کہٕ نہٕ کورِ کٔرِتھ کینٛہہ۔ یہِ میون وۄرمول ووٚتھ، أمۍ تُج مَکٕس، دوٚپنَس، بہٕ کَرَے نہٕ اَمہِ سۭتۍ ژور حِصہٕ۔ مےٚ چھِ رۄپیہِ رَچِمَژ۔ رۄپیہِ رَچِمَژ۔ پَتہٕ اوٚن أمۍ وۄرمٲلۍ مےٚ اَکھ پھٮ۪رَن، یِمَن رۄپیَن منٛز اَکھ پھٮ۪رَن۔ اہن حظ۔ باقٕے روٚٹُن پانَس۔ آ، اَکھ پھٮ۪رَن اوٚنُن۔ پَتہٕ ووٚنُن، نہ، نہ، ژٕ چھَکھ نہٕ یَتھ پھٮ۪رنَس لایق کینٛہہ، یہِ لَگہِ میٛانہِ کورِ۔ اہن حظ۔ سُہ چھُ ماسٹر باے۔ اچھا، یُس گۄڈٕنیُک آ۔ بدلہٕ خانٛدار سُنٛد اوس۔ آ، یُس مےٚ میون وۄرمول، وۄرمٲلۍ ووٚن مےٚ، اہن حظ۔ دوٚپُن، یہِ پھٮ۪رَن لٔگی نہٕ ژےٚ کینٛہہ، ژٕ چھَکھ لٔجمٕژ بٕڈَس۔ اہن۔ میٛٲنۍ کوٗر چھِ لٔجمٕژ ماسٹرَس، یہِ پھٮ۪رَن لَگہِ تٔمۍ سٕے۔ اہن حظ۔ نیوٗن سُہ پھٮ۪رَن تہِ مےٚ واپَس 10 ساسَن منٛز۔ کٕنَس بہٕ أمۍ 10 ساسَن۔ تُہۍ گوٚوا جبرَن تیار تیٚلہِ اَمہِ نِکاح خٲطرٕ؟ آ، جبرَن، جبرَن۔ پانَے تہٕ بیٚیہِ تہِ کیٛاہ آسہِ؟ بیٚیہِ کیٛاہ اوس مےٚ پَتہ؟ بیٚیہِ ہووُکھ مےٚ اَمہِ ساتہٕ اَدلہٕ بدل أمۍ سُنٛد بابتھٕر۔ مگر ژٕ ہٮ۪کَکھ احتجاج تہِ کٔرِتھ۔ وۄنۍ چھُ خٲر ظُلُم گوٚمُت، ظُلُم چھُ یہِ گوٚمُت۔ أمۍ سُنٛد بابتھٕر ہووُکھ مےٚ، تَس اوس ناو مٔلِک بیگ۔ اچھا، ہووُکھ اَدلہٕ بدل۔ آ، یہِ ہووُکھ اَدلہٕ بدل۔ ییٚمہِ ساتہٕ بہٕ أمۍ سُنٛد گَرٕ گٔیَس، اَتہِ وُچھ مےٚ تھَر تھَر لَتھ بٕڈٕ۔ اچھا، یوٗتاہ چھُ تۄہہِ صبر کوٚرمُت۔ آ، آ۔ بس، مےٚ دوٚپ، مےٚ خۄدایا، ژےٚ اوسُے مےٚ تھوٚومُت أمۍ سٕے سۭتۍ تقدیٖر، وَلہٕ وۄنۍ پَرواے چھُنہٕ کِہیٖنۍ۔ وۄنۍ گژھٕ ہا بہٕ واپَس، مگر گژھٕ ہا پنٛنِس مٲلِس، سُہ ما اوسُم۔ گژھٕ ہا پنٛنہِ ماجہِ، مگر سۄ ٲس لُکہٕ ہٕنٛدٮ۪ن اَتھَن تَل۔ مےٚ کوٚر صبر، مےٚ دوٚپ، نہ، کینٛہہ چھُنہٕ پَرواے۔ تہٕ کران چھَس بہٕ 11 ؤرِین أمِس بٕڈَس سۭتۍ بٔستی۔ بِلکُل، بِلکُل۔ آ۔ زاے اَتہِ 11 ؤرِین منٛز اَکھ کوٗر۔ کوٗر۔ اہن حظ۔ اَمہِ ساتہٕ چھَس بہٕ، ییٚمہِ ساتہٕ مےٚ یہِ کوٗر زاے، اَمہِ ساتہٕ چھَس بہٕ 22 ؤرِش۔ اہن حظ۔ کیٛازِ؟ 11 ؤری کوٚر مےٚ أمِس سۭتۍ، اہن حظ۔ 11 ؤری چھِ کوٚر أمۍ وۄرمٲلۍ مےٚ أمِس سۭتۍ، 11 ؤری گٔے مےٚ اَتہِ۔ اہن حظ۔ گوٚو پَتہٕ أمِس بٕڈَس کینسر۔ اہن حظ۔ روٗد مےٚ یہِ 3 ؤرِین پٮ۪تھ، کَرنٲے مےٚ أمِس آپریشن وۄپریشن، أمِس دَرے نہٕ ٹیبہٕ ویبہٕ کِہیٖنۍ۔ پَتہٕ ٲسٕس بہٕ أمِس کٲشِرۍ کۄکَر پوٗتۍ اَنان، تِمَے ٲسٕس پاکواوان، تِمَن ٲسٕس رَس کَڑان، تٔتھۍ منٛز ٲسٕس أمِس بَتہٕ پیوٗنٛت رَنان، سُے ٲسٕس بہٕ أمِس 3 ؤرِین آپراوان چَمچہٕ چَمچہٕ أمِس بٕڈَس۔ تہٕ تَمہِ پَتہٕ کوٚروٕ تۄہہِ وۄنۍ پَتہٕ؟ پَتہٕ گٔے کٲم، آ، پَتہٕ ییٚمہِ ساتہٕ یہِ أمِس تورُک آن اوس، أمۍ تُلۍ اَتھٕ زٕ، دوٚپُن، "گژھ، ژےٚ دِنے خۄدا یہِ دُنیا تہِ تہٕ سُہ دُنیا تہِ۔ گژھ، میون خۄدا تُلنے حوٗرن تہٕ نوٗرن سۭتۍ۔ ژےٚ کٔرٕتھ میٛٲنۍ خدمت۔" سُہ دعا چھُے ژےٚ قبوٗل گوٚمُت تٔمۍ سُنٛد۔ پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے وہ پڑھنا ہے اور۔ ناظرین کرام، تُہۍ چھِو بوزان وٕنکیٚنَس اکھ زان پروگرامَس منٛز أکِس خاتوٗن شاعرہ ہُنٛد انٹرویو وٕنکیٚنَس۔ تہٕ محترمہ جمیٖلہ صاحبہ، تُہۍ ؤنِو، یُس یہِ شٲعری ہُنٛد سلسلہٕ، یہِ کِتھ پٲٹھۍ، اَتھ کُن کِتھ پٲٹھۍ گوٚو لوے؟ آ، پَتہٕ ییٚمہِ ساتہٕ یہِ گُزریو تہٕ بہٕ ٲسٕس أتھۍ غمَس مُصیٖبتَس سۭتۍ آسان، بہٕ ٲسٕس وَدان برٛسان، بیٚیہِ ٲسٕم یہِ کورِ پیوٗنٛت، بہٕ ٲسٕس آسان وَدان برٛسان۔ أتھۍ منٛز آو مےٚ، وُچھ مےٚ خواب، مےٚ وُچھ بُزرگ اَکھ، تٔمۍ ووٚن، دوٚپُن، "ہے، ژٕ کیٛاہ چھَکھ وَدان برٛسان؟ کھَس وَلہٕ نِم ہیٚرِ ہیٚرِ مےٚ سۭتۍ۔" اہن حظ۔ بہٕ کھٔژٕس تہٕ اَتہِ وُچھ مےٚ بٕتھِ کُٹھِس یوتَن شیٖشوٗ، یہِ ہا یہِ وَرِنڈا، شیٖشہٕ پوٚٹُے یوت۔ اہن۔ بہٕ چھَس نہٕ اَمہِ ہیٚرِ ہیوٚر کھَسان کینٛہہ، بہٕ چھَس دَپان أمِس، "نہ، یہِ شیٖشہٕ پوٚٹ پھٕٹہِ میٛانہِ سۭتۍ۔" یہِ چھِ دَپان مےٚ، "ہے مٔژی، کھَسہِ وَلہ ہیوٚر، نہ پھٕٹہِ نہٕ چانہِ سۭتۍ۔" خٲبۍ منٛز ٲس گژھان؟ آ، خٲبۍ منٛز۔ تہٕ کھٲجنَس بہٕ أمۍ لٔمِتھ، أمِس اوس آسہٕ ڈاکوُن، تِلہٕ پوزار اوسُس کھۄرَن، سبٕز دستار اوسُس کَلَس۔ آ۔ مگر ژھوٚٹُے، زیادٕ زیوٗٹھ نہٕ کینٛہہ۔ کینٛہہ۔ کھٲجنَس بیٚیہِ أمۍ اَتھَس لٔمِتھ اور تہٕ پَکنٲونَس أکِس کَمرَس منٛز۔ مگر یہِ عمارت وٕچھ مےٚ دٔریاوَس منٛز۔ اَتھ وٕچھ مےٚ ژورو اَنٛدو ڈَبہٕ اَتھ عمارتَس۔ ژٲنِس بہٕ أمۍ کَمرَس منٛز، اَتہِ ٲسۍ پانٛژھ نفر۔ مےٚ ووٚن یِمَن، مےٚ دوٚپمَکھ، "ہے، تُہۍ کَم چھِو تہٕ نۄم کَم گٔے؟" یہِ ووٚتھ اورٕ، دوٚپُن، "ہے، بہٕ گوس دستگیٖر دُجہان تہٕ نۄم گٔے چار یارِ باصفا۔" اہن حظ۔ تہٕ مےٚ چھُنہٕ وٕنیُک تام یہِ خواب ووٚنمُت کٲنٛسے تہِ نہٕ۔ بہرحال گٔے، درٛاے وۄنۍ أسۍ واپَس، درٛاو مےٚ یِہوٚے بُزرگ سۭتۍ تہٕ مےٚ دوٚپمَس، "مےٚ ترٛاو تہٕ جلدی یَلہٕ، مےٚ چھُ بٕتھِ بۄرمول، سُہ مارٮ۪م۔" دوٚپُن، "کینٛہہ چھُنہٕ پَرواے۔" تہٕ ییٚلہِ أسۍ واپَس آے تہٕ أمۍ ووٚن مےٚ، دوٚپُن، "ہے، ژےٚ چھُے کَرُن یِتھ کٔنۍ، ژےٚ چھُے گژھُن، ژےٚ چھُے رہبر کَرُن۔ ژےٚ چھُے کَرُن رہبر۔" تہٕ اَمہِ پَتہٕ کوٚروٕ تۄہہِ رہبر؟ مےٚ دوٚپمَس، "مےٚ ؤنِو حظ، مےٚ کَمہِ اَنٛدٕ چھُ گژھُن رہبر کَرنہِ؟" یہِ ووٚتھ، دوٚپُن، "ہے، ژےٚ چھُے شہر گژھُن، نایٹی چھی رحمت صٲبہِ دارٮ۪ل۔ اچھا، رحمت صٲب دارٮ۪ل۔ تہٕ تٔمۍ سٕے نِش رَٹھ ژٕ تربیت۔" ٹھیٖک۔ تہٕ مگر بہٕ حظ چھَس وَدان تہٕ برٛژھان واریاہ، بہٕ چھَس دَپان، مےٚ چھُنہٕ پَتہٕے بہٕ کَپٲرۍ نیرٕ، کَپٲرۍ گژھٕ۔ مےٚ چھُ خٲبۍ مٔنٛزی سورُے۔ خٲبۍ مٔنٛزی وَنان یہِ أمۍ سُنٛد پَے۔ گٔیَس حظ بہٕ، وٲژٕس اور نایٹ تہٕ اَتہِ کوٚر مےٚ معلوٗم تہٕ ژایَس بہٕ اور۔ اَتہِ اوس رحمت صٲبہِ دارٮ۪ل صٲب۔ مےٚ دوٚپمَس، "یِتھ کٔنۍ چھِ دٔلیٖل۔" أمۍ ترٛوو اَسُن، دوٚپُن، "اَہنہِ، ژےٚ چھُے پَتہٕ کَنہِ کُے ووتمُت پروگرام۔ نَتہٕ کَتہِ واتہٕ ہَکھ ژٕ مےٚ نِش؟" کٔر حظ اَسہِ مٲلۍ پوٚتھرو کَتھا وَتھا تہٕ دیُت أمۍ مےٚ کیٛاہ اوس أمِس مےٚ دیُن تہٕ یہِ چھِ حظ خٲبۍ مٔنٛزی یہِ چھِ گژھان؟ خٲبۍ مٔنٛزی، خٲبۍ مٔنٛزی۔ اچھا، اور تہِ وٲژٕکھ ژٕ خٲبۍ؟ خٲبۍ مٔنٛزی۔ أسۍ چھِس نا أتھۍ راتَس پَکان۔ اچھا، أتھۍ راتَس۔ آ، اَتھ راتَس منٛز۔ اَتہِ ووٚتھ رحمت صٲبہِ دارٮ۪ل، دوٚپُن، "ہے، مےٚ چھُ پَتہ، اَتھ چھِ پَکناوَن وٲلۍ بدل، مگر ژٕ کَر کٲم، ژٕ گژھ بنٛڈٕپوٗر، یہِ ہا یہِ کُنَن۔ تَتہِ چھِ مامہٕ صٲبہِ حمال، ژٕ گژھ تٔمِس نِش۔" تہٕ پَکان چھَس بہٕ اور تہِ، خٲبۍ مٔنٛزی گٔیَس بہٕ اور تہِ۔ اَتہِ تہِ کٔر اَسہِ مٲلۍ پوٚتھرو کَتھ۔ یہِ چھُ وَنان، "ہے، ژٕ گژھ وۄنۍ، ییٚتہِ چھِ یہِ ہا یہِ حنیٖف صٲبہِ کُنَن، ژٕ گژھ تٔمِس نِش۔" گژھان چھَس بہٕ اور تہِ، خٲبۍ مٔنٛزی۔ یعنی أتھۍ أکسٕے راتَس، أکسٕے راتَس منٛز چھَس بہٕ واتان پانٛژَن نِش۔ کٔژَن نِش؟ پانٛژَن نِش۔ ییٚلہِ بہٕ پانٛژَن نِش چھَس واتان، رَٹان چھَس بہٕ پانٛژَن ہٕنٛز کَتھ۔ پَتہٕ روٗدۍ زٕ۔ تِم کٔرۍ مےٚ پَتہٕ دیٖد بہٕ دیٖد۔ اچھا، ہُم پانٛژھ تہِ کٔرِو حظ پَتہٕ دیٖد بہٕ دیٖد۔ پَتہٕ ٲسٕس بہٕ تِمَن نِش تہِ گژھان۔ دیٖد بہٕ دیٖد، مگر رٔٹمٕتۍ چھِ مےٚ یِم پانٛژھ خٲبۍ مٔنٛزۍ۔ بُلند بالا تہٕ تھزرُک شان وۄستاد، زبر تے جان رٕژ پہچان وۄستاد، ہیٚکہِ کَنہِ تہِ چھاپ پٮ۪تھ تقدیٖر رٕژرُک، ہیٚکہِ کَنہِ تہِ چھاپ پٮ۪تھ تقدیٖر رٕژرُک، مگر گر یُتھ سلیقہٕ سان وۄستاد۔ تہٕ اَمہِ پتہٕ یُس تۄہہِ دیٖدٕ من گوٚو اُستادَس۔ آ۔ تہٕ تَمی سۭتۍ ٲوا تۄہہِ گوٚوا تۄہہِ شٲعری کُن حظ؟ پتہٕ گٔیَس بہٕ ییٚمہِ ساتَن مےٚ مۄکلٲے یِم ستھ پاس کٔرِتھ، اہن۔ دۄن نِش گٔیَس بہٕ دیٖد بہٕ دیٖد، پانٛژھ کٔرۍ مےٚ خٲبۍ مٔنٛزۍ۔ بِلکُل۔ اچھا، پتہٕ ییٚمہِ ساتہٕ بہٕ شیٚیمِس نِش گٔیَس، سُہ اوس حنیٖف صٲب کُنَن۔ اہن۔ گٔیَس بہٕ اور، تہٕ أمِس اوس مےٚ سۭتۍ واریاہ کینٛہہ حِساب کِتاب، واریاہ۔ أمِس ٲسٕس بہٕ ٹٲٹھ سَکھ۔ أمۍ تُل یہِ پَنُن مۄکھتہٕ، دیُتُن مےٚ، آے مےٚ شٲعری۔ تہٕ گۄڈٕنیُک کلام ما چھُ تۄہہِ یاد؟ کیٛاہ یہِ آوا تۄہہِ رٲژ منٛز کِنہٕ؟ یہِ آو مےٚ راتھ کیُتھ۔ اکھ مصرع چھُ حظ اَمیُک یاد؟ گۄڈٕنیُک کلام۔ آ، گۄڈٕنیُک کلام چھُ مےٚ یاد۔ مےٚ چھُ گۄڈٕنیُک کلام پوٚرمُت، سَنکھ سُنتن بنکھ مومین۔ اہن حظ۔ أژی زٔمیٖن رسوٗلِ عربی۔ صلی اللہ علیہ وسلم۔ تہٕ یہِ چھُ مےٚ گۄڈٕنیُک کلام۔ اہن حظ۔ سَنکھ سُنتن بنکھ مومین، أژی زٔمیٖن رسوٗلِ عربی۔ صلی اللہ علیہ وسلم۔ تہٕ اَتھ صوٗفی شٲعری منٛز، چوٗنٛکہِ یہِ چھُ واریاہ، اَتھ منٛز گژھِ نہٕ اِنسان قرآنَس تہٕ حدیٖثَن نٮ۪بَر نیرُن کِہیٖنۍ۔ اَمِچ زان کرنٲوٕکھ تِمو رہبر پَنٕنۍ؟ آ، بِلکُل، رحمت صٲب دارِلَن۔ اچھا۔ بِلکُل۔ تہٕ یِم کَمِکۍ سِلسِلٕکۍ ٲسۍ؟ یِم ٲسۍ دستگیٖری۔ اہن حظ۔ دستگیٖری سِلسِلہٕ۔ قٲدری، قٲدری ٲسۍ۔ اچھا۔ تہٕ اَتھ چھِ کینٛہہ، یہِ صوٗفی شٲعر بننہٕ خٲطرٕ چھِ کینٛہہ اصوٗل اَتھ۔ آ، اصوٗلے چھُ۔ اصوٗلے چھُ۔ کیٛاہ کیٛاہ اصوٗل چھِ، کمن کمن پاین پٮ۪وان اِنسانس کھسُن تہٕ کۭژاہ محنت لگان اِنسانس؟ واریاہ محنت، واریاہ۔ أڑۍ چھِ آسان دَپان، یَس آسہِ رٲضۍ سُہ پانَے، تَس تورٕ کی نِشانَے۔ تَتہِ نَٹَن شیر تہٕ أجداہ، کر یاد اللہ، اللہ۔ مگر تِمَن چھِ آسان تورٕ کی نِشان، تِم گٔے تِم جانانہٕ۔ مگر اَسہِ پیوٚو ژھانٛڈُن تہٕ گارُن۔ اَسہِ پیوٚو ژھانٛڈُن تہٕ گارُن، اَمہِ موٗجوٗب۔ مگر اَسہِ تہِ آو بوٚڑ صاحب سۭتۍ، وَتہٕ ہوو سۭتۍ، دیٖدارِ نبی کرنٲونَس گۄڈٕنٮ۪تھ۔ صلی اللہ علیہ وسلم۔ آ۔ جمیٖدہ صاحبہ، چوٗنٛکہِ اَتھ منٛز چھِ کینٛہہ مقام۔ آ، بِلکُل چھِ تہٕ۔ شریعت، طریٖقت چھِ، حقیٖقت چھِ، بِلکُل، بِلکُل، بِلکُل۔ کِتھ پٲٹھۍ چھِ اَکہِ منزلہِ پٮ۪ٹھ بیٚیِس منزلس تام واتان اِنسان؟ اَکہِ منزلہِ پٮ۪ٹھ چھِ بیٚکِس منزلس تام۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، طریٖقت چھِ یہِ ژالُن تہٕ پالُن، گۄڈٕ سرٛان کر منٛز سرے۔ اہن حظ۔ طریٖقت چھُ ژالُن تہٕ پالُن، گۄڈٕ سرٛان کر منٛز سرے۔ شریعت چھِ ستھ دٔریاو أنٛزرٕنۍ، گٔنٛزرٕنۍ سیٚکہِ اَمبرے۔ اَمبرے۔ یِم نہٕ کٕہٕنۍ گٔنٛزراے۔ شریعت چھِ یِہوٚے۔ تہٕ اَتھ مُتعلِق چھُ مےٚ ووٚنمُت بٲتھ اَکھ آمُت مےٚ۔ یہِ ہَے، یہِ چھُ مےٚ مٔشِتھ گژھان، کیٛاہ کَرٕ؟ صاف کر آیٖن واتکھ کعبس، کر آن جنابس پوشہٕ وتھرُن۔ صاف کر آیٖن واتکھ کعبس، کر آن جنابس پوشہٕ وتھرُن۔ رحمتٕکۍ گُل ادٕ پھلنَے باغس، کر آن جنابس پوشہٕ وتھرُن۔ یہِ چھِ کلام جنابہ جمیٖدہ صاحبہ سُنٛد۔ تہٕ یُس یہِ پیٖر کرُن چھِ حظ اَتھ صوفیت شٲعری منٛز ضروٗری کِنہٕ کِہیٖنۍ؟ اوہ ہو، واریاہ ضروٗری، واریاہ ضروٗری۔ کم کم شرٲیِط چھِ واریاہ ضروٗری چھِ۔ شٲعری کرنہٕ خٲطرٕ؟ صوفی شٲعری کرنہٕ خٲطرٕ کمن کمن چیٖزن ہٕنٛز چھِ اِنسانس ضروٗرت پٮ۪وان؟ ضروٗرت چھِ پٮ۪وان، مطلب، پرٛٮ۪تھ کُنہِ چیٖزٕچ، مگر کینٛہہ کَتھَن ہٕنٛز چھِ پٮ۪وان زیادٕ ضروٗری۔ یعنی کہِ رہبرٕچ گژھِ آ، رہبر کرنٕچ چھِ آسان زیادٕ ضروٗری۔ اہن حظ۔ یہِ چھُ واتناوان یہِ رہبر أکِس نبی پاکس نِش۔ اہن حظ۔ صلی اللہ علیہ وسلم۔ تہٕ بیٚیہِ چھُ یہِ پنُن رہبر سۭتۍ سۭتۍ ژورن یہِ طرفن، ژورن طرفن ہُنٛد ہاوان سورُے کینٛہہ۔ رہبر کرُن چھُ ضروٗری۔ چوٗنٛکہِ ناظریٖن مےٚ چھُ ووٚنمُت اکھ بٲتھ، ظٲہِر زیٖنِتھ بٲطِن سرکار ادٕ پر اللہ ہو۔ پرٛٮ۪تھ کُنہِ کارس گۄڈٕ ژھانٛڈ رہبر ادٕ پر اللہ ہو۔ یعنی یُس یہِ بٲطِن چھُ، یِم چھِ 360 کتھٕ ظٲہِر، 360 کتھٕ چھِ بٲطِن۔ مگر یُس یہِ بٲطِن چھُ، یہِ چھُ ڈبن منٛز مۄختہٕ۔ یہِ چھُنہٕ بازر کینٛہہ۔ ظٲہِر چھُ، قرآن چھُ، حج چھُ، نماز چھُ، پرٛٮ۪تھ کانٛہہ چیٖز چھُ، آ، ظٲہِر تہٕ بٲطِن۔ مگر یِم یِم 360 کتھٕ چھِ، یِم کرِ سٲنۍ سرکارِ خاصن تہٕ خۄداوندِ کرِ یِمن پردس تل۔ تہٕ کیٛاہ باسیو تۄہہِ پننہِ زندگی منٛز صوفیتُک معنی کیٛاہ چھُ؟ صوفیتُک معنی چھُ واریاہ مُدُر تہٕ میوٗٹھ۔ بیٚیہِ چھُ سنے کھۄتہٕ سن ژٕ وٲصِل بن، ژٕ وٕچھ اندر کیٛاہ چھُ درمن۔ گٔژھِتھ سنہِ رَس ژٕ خبرا ان، ژٕ وٕچھ اندر کیٛاہ چھُ درمن۔ چھِ شیرہ در بیابان گرٛزان منٛز دردٕ نَیے۔ یہِ چھُ مطلب بٲطِنُک معنی، یہِ چھُ واریاہ میوٗٹھ، یہِ چھُ یکسان۔ یکسٲنیت ہاوان۔ آ، یہِ چھُ یکسان، یہِ چھُ یکسٲنیت۔ کیونکہ یِم صوفی شٲعر یا شٲعرہ حضرات چھِ آسان، یِمو چھُنہٕ ظٲہری طور سکوٗلَس منٛز پوٚرمُت آسان کِہیٖنۍ۔ نہ، مگر کِہیٖنۍ، نہ کِہیٖنۍ۔ باضٲبطہٕ چھِ یِمَن رہبر سٕنٛز تربیت آسان۔ بِلکُل۔ تربیت آسان۔ بِلکُل۔ تہٕ تۄہہِ چھُو حظ سکوٗلَس منٛز پوٚرمُت؟ نہ، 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 بہٕ چھُسے اَن پَڑھ، مےٚ چھُے نہٕ الف تہِ پوٚرمُت کِہیٖنۍ۔ اچھا، اچھا، اچھا۔ تہٕ پَتہٕ یُس تُہۍ شٲعری یِوان چھُو، آ۔ تہٕ اَمِکۍ اصوٗل چھُوا تۄہہِ پَے حظ؟ ردیٖف کیٛاہ گوٚو، قافیہ کیٛاہ گوٚو؟ آ، مےٚ چھُ پَتہ۔ اَہَن حظ۔ تہٕ پَتہٕ یُتھُے مطلب تُہۍ چھِو یہِ یِوان، آ۔ پَتہٕ چھُو لیکھناونَس منٛز ما چھُ تۄہہِ دِقت گژھان؟ بوز، مےٚ چھُ تھوٚومُت ٹایپ۔ آ۔ کیٛاہ چھُم تھوٚومُت؟ بہٕ چھَس اَن پَڑھ تہٕ ٹایپ چھُ یِہُنٛد یہِ کہِ سامعیٖن کرام یہِ کہِ تہٕ مےٚ چھُ تھوٚومُت ٹایپ ریکارڈ اوٚنمُت چھُم۔ بہٕ چھَس حضرت اَتھ تھاوان کیسٹ لٲگِتھ، مگر ییٚمہِ ساتہٕ مےٚ اَصٕل پوٗرٕ خبردار چھَس آسان، اَہَن حظ۔ تھاوان چھَس بہٕ اَتھ کیسٹ لٲگِتھ، یعنی اَتھ گژھِ مےٚ سُچ یوت پیوٚن تَمہِ ساتہٕ والُن۔ پَتہٕ چھِ بَجان رٲژ ہٕنٛز 1، 2، 3، یِوان چھِ مےٚ بٲتھ۔ کیٛاہ چھِ یِوان؟ اَہَن حظ۔ بہٕ چھَس اَتھ ٹایپَس سُچ والان۔ اَہَن حظ۔ پَتہٕ چھُنہٕ مےٚ پَتہ آسان کِہیٖنۍ، مےٚ کیٛاہ پوٚر۔ اَہَن حظ۔ پَتہٕ چھِ مےٚ صُبحٕچ لَٹہِ یِوان لۄکُٹ بَچہٕ پَنُن، یہِ چھُ مےٚ لیکھان پَتہٕ یہِ۔ یِم بٲتھ، آ، تُلان کیسٹہٕ پٮ۪ٹھ تہٕ لیکھان، زٕ آسنا، ترٛےٚ آسنا، ژور آسنا۔ کرام، یِم چھِ أمۍ سٕنٛز بیاض، یِم چھِ لگ بگ 200-400 بٲتھ آسان یِم۔ متہِ روز دما روز میون، سوز جگر بوز اکھ، اکھ انعاما پنُن سوز، میون سوز جگر بوز۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ چھُو تُہۍ سانٮ۪ن سامعیٖنن یہِ میسیج دِوان، صوفی شٲعرن یا عام لوٗکن کیٛاہ پزِ تِمن کرُن صوفی شٲعر بننہٕ خٲطرٕ، یا کِتھ پٲٹھۍ پزِ تِمن اکھ جان انسان بنُن؟ میٲنۍ میسیج چھِ یِتھ کٔنۍ لوٗکن، پیٖر کرُن چھُ واریاہ کینٛہہ مرتب اِنسان سٕنٛدِ خٲطرٕ۔ تہٕ بہٕ چھُس وَنان، پیٖر کرُن چھُ یوٗتاہ ضروٗری، یہِ چھُ وَتہٕ ہوو آسان پیٖر، أمۍ سٕنٛز خدمت گُزٲری چھِ کَرٕنۍ۔ یہِ پیٖرِ رہبر چھُ واتناوان واریاہَن جایَن، برونٛٹھ واتناوان سٲنِس سرکارِ خاصَس نِش، یہِ چھُ کرناوان دیٖدارِ نبی۔ کیٛازِ پیٖر کرُن چھُ واریاہ، بہٕ چھُس وَنان وٕنکٮ۪ن کٮ۪ن اولادَن تہِ، وٕنکٮ۪ن کٮ۪ن بایَن تہِ، مٲلِس تہِ، پیٖر کرُن چھُ واریاہ کینٛہہ بُزرگی، مگر پَتہٕ گژھِ اِنسان پیٖر پالُن، پیٖر سٕنٛز وَتھ سَرٕنۍ، پیٖر سٕنٛز کَتھ سَرٕنۍ، یہِ گژھِ اِنسانَس سٔنِتھ روزُن۔ ٲخرس پٮ۪ٹھ ٲس أمۍ سٕنٛز میسیج یِہوٚے، بقولِ رحیٖم صٲب، عذابا گۄڈے ژٕ سر کر، چھُکھے رِنٛد زِندے مر، أتی گارُن ژٕ رہبر، یہِ نا راوَکھ دما بیٚیہِ۔ تہٕ ٲخرس پٮ۪ٹھ کرو أسۍ جمیٖدہ صاحبہ سوپوری سُنٛد کینٛہہ اکھ زٕ شعر پیش۔ نیران نیران، دِلبر بیوٗٹھُم ناگ سبزارس، تس بالہٕ یارس لچھِ بٔدۍ ناو۔ سُہ چھی رٲضی شب بیدارس، تس بالہٕ یارس لچھِ بٔدۍ ناو۔ سوپور جمیٖدہ چھے کران زٲری، چشمے لوسم پرٲرۍ پرٲری، حالہِ دِل ونہٕ ہا نبی تاجدارس، تس بالہٕ یارس چھِ لچھِ بٔدۍ ناو۔ تہٕ تنویٖر مقبوٗل صٲب۔ شُکریہ فاروق صٲب۔ زِ اَسہِ ناظریٖن، گۄڈٕ کَرٕ بہٕ تۄہہِ یہِ گوش گُزار زِ تُہۍ چھِو وٕچھان وٕنکیٚنَس سون یہِ پروگرام، زان پروگرام، یَتھ منٛز چھِ اَسہِ سۭتۍ مہمان جمیٖدہ سوپوری، یُس فروٗٹ منڈی مازبُک سوپور روزان چھِ۔ تہٕ تۄہہِ پاو بہٕ یہِ کَتھ ژٮ۪تَس زِ اگر کانٛہہ تہِ راے آسہِ سٲنِس پروگرامَس مُتعلِق دِنۍ، تہٕ تُہٕنٛدِ خٲطرٕ چھِ أسۍ خٲر مقدم کران۔ مگر اَکُے عرض چھِ یہِ زِ پَنٕنۍ پہچان مہٕ ٲسِو ژوٗرِ تھاوان۔ یُس تہِ اَسہِ راے لیکھِ، سُہ لیکھِ پَنٕنۍ پہچان تہِ کَرِ ظٲہِر۔ تِکیٛازِ یُس نہٕ پَنٕنۍ پہچان ظٲہِر کران چھُ، سُہ چھُ باسان تنقیٖد برایہِ تنقیٖد، نہ کہِ تنقیٖد برایہِ تعمیٖر۔ بہرحال، بہٕ پَرٕ اَکھ شعر اَکھ، یُس جمیٖدہ سوپوری جی ہُنٛد چھُ۔ یہِ چھُ، اکھ نظر چٲنۍ چھم بس نبی تاجدار سانے، سوٗر گوم شوق چانے نبی تاجدار سانے۔ امہِ شعرٕ سۭتۍ چھِ تران سیٚدِ سیوٚد فِکرِ زِ أمِس کور کُن چھُ کل۔ جمیٖدہ سوپوری چھِ اکھ بہلہِ پایِچ شٲعر، یِمن سۭتۍ کتھ کٔرِتھ باسیو یہِ زِ جمیٖدہ سوپوری چھِ اکھ تجرُبہٕ کار صوٗفی شٲعر، اتھ کتھِ چھِنہٕ کانٛہہ تہِ شک۔ أسۍ کرہاو وٕنکیٚنس واریاہ کتھٕ أمِس سۭتۍ، مگر وقت چھُنہٕ اجازت دِوان۔ ٲسِن وٕنکیٚنس اجازت، بیٚیہِ کُنہِ ساتہٕ کرو تۄہہِ سۭتۍ مُلاقات۔ خدا حافظ۔